وٕچھو، اَسہِ چھُنہ عادت، أسۍ چھِ روزدر تہِ آسان، ہُتہِ آسان غٲبت تہِ کران، اللہ رب العزت بچٲیِن۔ أسۍ چھِ قرآن حکیم پرن وٲلۍ تہِ آسان، مگر ہُتہِ آسان أکِس اکھ سُنٛد ونان، أکِس اکھ سُنٛد غلط تذکرٕ کران۔ برونٛٹھ کنہِ آسان السلام علیکم تہٕ پتہٕ کنہِ آسان خبر کیٛاہ کیٛاہ ونان۔ مُسلمانو، أسۍ چھِ مُسلمان روزدر تہِ آسان، مگر ہۄپٲرۍ آسان لڑایہِ تہِ ژون۔ ہۄپٲرۍ آسان واریاہ زیادٕ لیکھ لیکھ تہِ ژاران۔ وٕچھِو کیٛاہ کران بیان نبی اکرم صلی اللہ علیہ وسلم، فرمان، "من لم يدع قول الزور والعمل به فليس لله حاجة في أن يدع طعامه وشرابه۔" اللہ اکبر۔ نبی اکرم صلی اللہ علیہ وسلم فرمان کہ یُس شخص نہٕ اپزِ کتھِ نِش آو باز، ییٚمۍ نہٕ اپُز ترٛوو ونُن، ییٚمۍ نہٕ بُرٲیی ترٛٲو، ییٚمۍ نہٕ غلط کامہِ ترٛایہِ، ییٚمۍ نہٕ غلط کتھٕ ترٛایہِ، ییٚمۍ نہٕ غلط اعمال ترٛٲے، تٔمۍ سُنٛد چھُنہٕ کٕہٕنۍ تہِ ضروٗرت اللہ رب العزتس کہِ سُہ کیٛاہ ترٛایہِ کھٮ۪ن تہٕ سُہ کیٛاہ ترٛایہِ چٮ۪ن۔ کٕہٕنۍ تہِ حاجت، کٕہٕنۍ تہِ ضروٗرت چھُنہٕ رۄبِ کاینات۔ حالانکہ رۄبس چھُنہٕ ہُتھ پٲٹھۍ تہِ ضروٗرت کینٛہہ، لیکن رۄبن دوٚپ، یِم روزٕ ہسا چھِ میانہِ خٲطرٕ۔ تمیُک مطلب کیٛاہ گوٚو؟ تمیُک مطلب گوٚو کہِ ہے، تمام اعمال چھِ آسان آلریڈی رۄب سٕنٛدے خٲطرٕ، لیکن روزن آیہِ خاص کر نسبت کرنہٕ رۄبِ کایناتس کُن۔ رۄبن کٔرۍ یِم پانس کُن خاص کر منسوٗب۔ مُسلمانو، اتٮ۪ن چھِ فکرِ اسہِ تران کہِ کۭژاہ عظیٖم عمل چھِ روزدٔری اور کِتھ پٲٹھۍ دِیہِ اتھ اجر و ثواب۔ یہِ چھُنہٕ انسان بدلہٕ دیُن کینٛہہ، بلکہِ یہِ چھُ بدلہٕ دِوان وول حضرت اللہ جل وعلا۔